مگر شُکر گُزٲری چھا؟ چھا کانٛہہ شُکر گُزٲری؟ لُکھ کرنا یا نہ کرنا، مگر ژٕ ؤنۍ زٮ۪س، دٔپۍزٮ۪س، تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس۔ یہِ چھُ بربسترِ مرگ ونان مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ سُہ چھُ ونان مران مران، دپان چھُ، یہِ کٔرزِ یاد۔ دپان چھُ، تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس۔ مشتاق احمد ویری چھا پانے پران واز؟ تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ یہِ فہم کوٚرُے ژےٚ تہٕ مےٚ عطا أمی، تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ اوے چھُس ونان مران مران، بہٕ چھُس لگس پٲری، لگس پٲری، پنٕنۍ دردِل وندس سٲری۔ اگر دۄہس راتس ونہوس، حق وسہِ نا؟ وسیا؟ دپان لگس پٲری، لگس پٲری، پنٕنۍ دردِل وندس سٲری۔ سُہ چھُم خٲلق، سُہ چھُم بٲری، بہٕ چھُس تس انتظارس منٛز۔ سُہ چھُم خٲلق، سُہ چھُم بٲری، بہٕ چھُس تس انتظارس منٛز۔ یاد پاو۔ دپان تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد قامت۔ تٔمی رُچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ از چھُ جمعہ، أسۍ کمہِ وۄمید چھِ یِوان؟ دِلس چھم فرحت شٲدی، سُہ بخشم پوٗرٕ آزٲدی۔ کرُن از یہِ جماعت ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد۔ از کر ییٚمہِ جماعت کٮ۪ن بیمارن شفا، یِم ہسپتالن منٛز بیمار تِمن شفا۔ یہِ اُمت چھے غمو ژٔٹمٕژ عرشہِ والیا۔ یہِ اُمت چھے پتھر پیمٕژ عرشہِ والیا۔ قصوٗر چھُ اَسہِ پانسٕے، أسۍ گٔے ناشُکر گُزار بٔنِتھ۔ مگر از چھُ جمعہُک موقعہٕ، جمعہ کِس موقعس منٛز چھِ اکھ ساعت آسان، یُس دعا چھُ جمعہ پرن وول منگان، سُہ دعا چھُس قبوٗل کران پروردگار۔ اگرچہِ واریاہ اقوال چھِ، سۄ گٔڑی تہٕ سۄ ساعت کر چھِ، مگر اکھ روایت چھِ یہِ تہِ، ییٚلہِ مولوی صٲب چھُ ممبرس پٮ۪ٹھ کھسان، بۄن وسنس تام چھِ سۄ ساعت آسان۔ ٲسِن از سۄے ساعت، کر سون منگُن قبوٗل۔ دِ سانہِ وِرگٔمژِ نایہِ تار۔ از سوز بے اولادن اولادِ صالح۔ از کر رحمتِ باران نٲزِل۔ از کر رحمتِ باران نٲزِل۔ از دِ خۄشک سٲلی نِش نجات۔ از دِ قحط سٲلی نِش نجات۔ از دِ بٮ۪مار دٲری نِش نجات۔ یِم وُنیُک تام خطا گٔمٕتۍ، گۄناہ گٔمٕتۍ، دٲنِستہٕ نادٲنِستہٕ، از کٔرزِ سانٮ۪ن قصوٗرن معاف، سانٮ۪ن خطاہن معاف، سانٮ۪ن عیبن پردٕ پوشی۔ آمین یا رب العالمین۔ دِلس چھم فرحت شٲدی، سُہ بخشم پوٗرٕ آزٲدی۔ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ مگر نیران نیران وٕچھِو کلام کیٛاہ چھُ۔ دوٚپُن، پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ زانٛہہ لٲجۍ زِ نہٕ غٲرس ناد۔ زانٛہہ بٔنۍ زِ نہٕ غٲرس جُکن وول، زانٛہہ بٔنۍ زِ نہٕ غٲرس منگن وول، زانٛہہ بٔنۍ زِ نہٕ غٲرس نذرُ نیاز چڑھاون وول۔ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ دروٗدا برنہٕ بیٚیہِ سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ دروٗدا برنہٕ بیٚیہِ سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ ما يفعل الله بعذابكم إن شكرتم وآمنتم۔ میانہِ بندہ، زانٛہہ پیٚکھ نہٕ پتھر۔ میانہِ بندہ، زانٛہہ گژھکھ نہٕ پریشان۔ میانہِ بندہ، زانٛہہ گژھکھ نہٕ اتھٕ ژوٚٹ، زانٛہہ گژھکھ نہٕ اتھٕ ژھیوٚن، زانٛہہ گژھکھ نہٕ کُنہِ قٕسمٕچ کمزوری اندر مبتلا۔ مگر کر، ما يفعل الله بعذابكم، کیٛاہ کرِ پروردگار تۄہہِ عذاب دِتھ؟ معنی گوٚو، کینٛہہ دی نہٕ پروردگار پننٮ۪ن بندن عذاب۔ یُس یہِ خۄشک سٲلی ہُنٛد عذاب، یُس یہِ قحط سٲلی ہُنٛد عذاب، یُس یہِ شدید سردی ہُنٛد عذاب، رۄب دپان، ما يفعل الله بعذابكم، نہ دِمے موسمی عذاب، نہ دِمے سمٲجی عذاب، نہ دِمے خۄشک سٲلی سۭتۍ عذاب، نہ دِمے قحط سٲلی سۭتۍ عذاب، مگر دۄن چیٖزن ہُنٛد گژھکھ بنُن ژٕ عملی طور کردار ہاون وول تہٕ باون وول۔ إن شكرتم، ییٚلہِ ژٕ شُکر گُزار بنکھ، وآمنتم، بیٚیہِ بنکھ ایمان انن وول۔ وكان الله شاكرا عليما۔ شُکر گُزار بندن چھُ پانے بنان قدردان ذاتِ پاکہِ حضرت اللہ۔ کٔرِو جمعہ کِس موقعس پٮ۪ٹھ سامعین تہٕ ناظرین تہِ کٔرِن وعدٕ، یِمن تام یہِ خطبہٕ واتہِ، کٔرِو گرن اندر وعدٕ، أزکہِ بعد بنو ایمانس رٲچھ کرن وٲلۍ، أزکہِ بعد بنو رب العالمین سٕنٛدٮ۪ن نعمتن عملی طور شُکر گُزٲری ہُنٛد کردار ہاون وٲلۍ۔ آمین یا رب العالمین۔